باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو، class fifth, subject Kashmiri, date 3/10/2020، topic چھُ گرٛنٛد اَکہِ پٮ۪ٹھ 40 تام۔ ییٚمہِ کہِ فِفتھ کلاسَس منٛز چھُ تۄہہِ اکھ لیسن عیٖد۔ تَتھ منٛز چھُ یہِ کیٛاہ لیکھِتھ، گرٛنٛد لیکھِو سُہ تُہۍ اَکہِ پٮ۪ٹھ 40 تام۔ کیونکہ یہِ ہیٚکہِ ہا ایگزامَس منٛز تہِ گوٚبرو ٲسِتھ۔ لہذا کٔرِتھ گژھِ اَمیُک تھاوُن پوٗرٕ پٲٹھۍ خیال، بیٚیہِ گژھِ ذہنَس منٛز تھاوُن، کیونکہ أسۍ چھِ کٲشِرۍ۔ سمجھ چھُوا یِوان؟ شاباش۔ یہِ چھُ سہل۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ سہل پٲٹھۍ ستھ، ٲٹھ، نو، 10، 11، 12، 13، 14، 15، 16۔ سمجھ چھُوا یِوان؟ یِتھَے پٲٹھۍ 17، 18، 19، 20، 21، 22، 23، 24، 25، 26، 27، 28۔ پوٗرٕ پٲٹھۍ تھٲیزیو خیال ذہنَس منٛز۔ 29، 30، 31، 32، 33، 34، 35، 36، 37، 38، 39 تہٕ 40۔ یہِ چھُ بالکل سہل، مگر تُہۍ تھٲیزیو پوٗرٕ ذہنَس منٛز۔ بیٚیہِ کٔرۍزیو یاد، اللہ۔